آمین یا رب العالمین۔ تمام قسمٕکۍ تعریفات، تحمیدات، تسبیحات، بزرگی، برتری، خالق تہٕ مالک پروردگارس، یُس پننِس الوہیتس منٛز یکتا، پننِس ربوبیتس منٛز یکتا، پننٮ۪ن اسماء و صفاتن منٛز یکتا، یُس سبحان اللہ عما یشرکون پروردگار چھُ، یُس وحدہ لا شریک پروردگار چھُ، یِہنٛدِس گرس منٛز أسۍ وٕنکٮ۪ن جمع چھِ گٔژھِتھ۔ اور امہِ پتہٕ ٲسِن لاتعداد درود و سلام تمام انبیاء کرامن، علی الخصوص ییٚمہِ اُمت کِس رؤوف الرحیم، رحمت للعالمین، شافع محشر، سید المرسلین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مقدس۔ حمد ثنا تہٕ درود سلام پتہٕ ٲسِن رۄب سٕنٛز رحمت، رضامندی صحابہ کرامن، اولیاء کرامن، بزرگانِ دیٖنن اور سارنٕے مسلمانن، یِم ییٚمہِ دُنیا درٛٲمٕتۍ یا یِم وٕنکٮ۪ن موٗجوٗد چھِ یا یِم اسہِ پتہٕ یِن۔ بہرحال مسلمانو، أسۍ چھِ وٕچھان، أسۍ چھِ تَتھ دورس منٛز روزان یُس پُرفتن دور چھُ، یُس شرکُک فتنُک دور چھُ، یُس بدعتٕکہِ فتنُک دور چھُ، شہوت پرستی ہُنٛد فتنُک دور چھُ، بد امنی ہُنٛد دور چھُ۔ اور أسۍ چھِ وٕچھان ہر کُنہِ چیٖزس منٛز وٕنکٮ۪ن فتنہٕ فساد۔ بہرحال مےٚ چھُ اَکٕے نۄقطہٕ اَمہِ منٛز وَنُن، فساد ہٮ۪کو کُنہِ ساتہٕ ؤنِتھ، فتنہٕ چھُ الگ موضوع، فساد چھُ الگ موضوع۔ تِکیٛازِ حضرت معاویہ رضی اللہ تعالیٰ عنہ فرماوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلمو، لم یبق من الدنیا، روزِ نہٕ، اکھ زمانہٕ واتہِ، علامتِ قیامت واتن، اکھ زمانہٕ واتہِ لُکن پٮ۪ٹھ سُہ، لم یبق، بچہِ نہٕ باقٕے کٕہٕنۍ تہِ چیٖز، یا باقٕے روزِ نہٕ سُہ کانٛہہ چیٖز، من الدنیا، یتھ دُنیاہس منٛز، سوائے کیٛاہ؟ زٕ چیٖز۔ الا بلاء، اکھ آسن مصیبتٕے مصیبت لُکن، او فتنۃ، بیٚیہِ آسن لُکھ فتننٕے فتنن منٛز پھٔسِتھ۔ اور لُکھ آسن مصیبتن تہٕ فتنن منٛز۔ آز چھِ أسۍ وٕچھان ہر کانٛہہ چھُ صحت رنٛگۍ مصیبتس منٛز یا فتنس منٛز، ونو أسۍ مال کہِ ذٔریعہٕ، اولاد کہِ ذٔریعہٕ، تِکیٛازِ محمد رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، أکِس انسانس چھُ فتنہٕ، اکھ چھُس پننہِ گرٕ واجنہِ منٛز، بیٚیہِ چھُس پننِس جانس منٛز، بیٚیہِ چھُس پننٮ۪ن اولادن منٛز، اور بیٚیہِ کیٛاہ سا چھُس پننِس ہمسایس منٛز۔ مگر امہِ فتنہٕ نِش ہیٚکہِ أمِس بچٲیِتھ اکھ نماز، بیٚیہِ روزٕ، بیٚیہِ صدقہٕ، بیٚیہِ تأمرون بالمعروف ونہی عن المنکر۔ اور أمِس چھَنہٕ بچنٕچ بیٚیہِ کانٛہہ صوٗرتٕے، تِکیٛازِ أمِس آسہِ سُہ زمانہٕ ووتمُت یَتھ منٛز صرف آسہِ الا بلاء، اکھ آسن مصیبتٕے مصیبت اِنسانن، او فتنۃ، بیٚیہِ آسن یِم فتنسٕے یوت منٛز مبتلا۔ بلکہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، اَکہِ لَٹہِ صحابہ کران بیان، رسول اللہ صلی اللہ علیہ وسلم کھٔتۍ أکِس محلس ہیٚرٕ کنہِ۔ اَمہِ پتہٕ فرموو، میانیو صحابو، تۄہہِ چھُوا پاے بہٕ کیٛاہ چھُس یَتھ محل خانس پٮ۪ٹھ کنہِ وٕچھان، مےٚ کیٛاہ چھُ نظرِ یِوان؟ فرموو، ٹاٹھہِ رسول صلی اللہ علیہ وسلم، اَسہِ چھُنہٕ علمٕے۔ تُہی ؤنِو، تۄہہِ کیٛاہ چھُو اَتھِ یِوان؟ تُہۍ کۄس خبر چھِو اَسہِ یژھان دِنۍ، ٹاٹھہِ رسول صلی اللہ علیہ وسلم؟ فرمووُکھ، بہٕ چھُس تُہنٛدٮ۪ن گرن پٮ۪ٹھ وٕچھان فتنہٕ تِتھَے کٔنۍ وسان، یِتھ کٔنۍ آسمان بٲرِش چھِ وسان۔ وۄنۍ کُس بچہِ؟ بچنُک طریٖقہٕ کیٛاہ چھُ مُسلمانو؟ یہِ چھُ تھاوُن پننہِ جایہِ دِل و دٮ۪ماغس منٛز، تِکیٛازِ یہِ دُنیا چھُنہٕ سانہِ خٲطرٕ کینٛہہ۔ ابو ذر رضی اللہ تعالیٰ عنہ اوس پارِ منٛز بسان، پارِ منٛز، یۄس أسۍ باغس منٛز چھِ بناوان۔ توتہِ چھِ أسۍ تتھ سیرِ تہٕ ٹیٖن لاگان، اتھ آسہٕ تلہٕ تھٔمبرِ ژور، پٮ۪ٹھٕ ٲسٕس ژھیٚیہِ دِتھ، اور بۄنہٕ ٲس رب، اتھ ٲسۍ نہٕ ٹاٹھ کینٛہہ۔ اکھ صاحب آس، فرمونس، ہے ابو ذر رضی اللہ تعالیٰ عنہ، یہِ اوس اکہِ قبیٖلُک زیوٚٹھ، وقتُک امیر، جاگیردار۔ فرمووُس، ژٕ کیٛازِ بِہِتھ اتھ پٮ۪ٹھ، ہے ابو ذر رضی اللہ تعالیٰ عنہ؟ فرمووُس، ژٕ کیٛازِ چھُکھ نہٕ کینٛہہ دُنیا دٲریا حٲصِل کٔرمٕژ؟ ژےٚ کیٛازِ چھُتھ نہٕ کینٛہہ کمومُت؟ دوٚپنس، مےٚ کمایو واریاہ، مےٚ سۄمبرایو واریاہ، مگر سُہ سوٗز مےٚ تتھ دُنیاہس منٛز ییٚتہِ میون اصلی ٹھِکانہٕ چھُ، یور مےٚ بسنہِ چھُ گژھُن۔ فرمووُس، توتہِ گوٚژھ دُنیا خٲطرٕ کینٛہہ نتہٕ کینٛہہ آسُن، بیٚہنہٕ خٲطرٕ تٔکیٛاہ، پرجا گٔژھ آسٕنۍ، کھٮ۪ن چٮ۪ن خٲطرٕ گژھِ بانہٕ زٕ ژور آسٕنۍ۔ فرمووُس، بہٕ کرٕ ہا ییٖژ ہن تہِ کرٕ ہا بہٕ یتھ دُنیاہس منٛز سۄمبراونٕچ کوٗشش، مگر مےٚ کیٛاہ چھُ مسلہٕ؟ مےٚ ہسا چھُ ییٚمِکۍ مٲلکن ووٚنمُت، بہٕ دِمے نہٕ ٹھہرنہٕ ییٚتہِ، نہ دِیَم ٹھہرنہٕ، نہ چھُم پوشوُن۔ کُلُّ شیءٍ ہالکٌ الا وجہہ، ییٚتہِ چھُ سورُے مِٹن وول، الا روزِ رۄبِ کاینات سٕنٛز ذات، یۄس الحی القیوم چھِ، یۄس پرٛٮ۪تھ ساتہٕ روزِ کھڑا۔ اور یِہوٚے ابو ذر، أمِس فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر کٲنٛسہِ زُہد آسہِ وٕچھُن عیسیٰ علیہ الصلوۃ والسلام سُنٛد، یِم گٔے تِم صحابہ یِمن پٮ۪ٹھ قرآن اوس گژھان نٲزِل، یِم گٔے تِم نفوسِ قدوس، یِم آیہِ وننہٕ سانہِ ایمان کہِ، سون ایمان چھُنہٕ توٚتام قٲبلِ قبوٗلٕے یوٚتام أسۍ یِمن پتہٕ پتہٕ پکو۔ اور أمِس ابو ذر رضی اللہ تعالیٰ عنہس مُتعلق فرموو رسول اللہ صلی اللہ علیہ وسلم اَمہِ پتہٕ، فرمووُکھ، یتھ آسمان کِس چھتس تل، زٔمیٖن کِس فرشس پٮ۪ٹھ یوٗت پٔزیور تہٕ یوٗت امانت دار ابو ذر چھُنہٕ، یوٗتاہ چھُنہٕ کٕہٕنۍ۔ یہِ ونان چھُ، تہِ چھُ کران۔ بہٕ چھُس راتھٕے اکھ روایت کران سٕٹک پورس منٛز پیش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، مسلمٕچ چھو روایت، فرمووُکھ، یُس سپر ہِٹ گژھنہٕ خٲطرٕ چھُ کران یا ہِٹ گژھنہٕ خٲطرٕ یا تشہیٖر چھُ کران، مشہوٗر گژھنہٕ خٲطرٕ چھُ کانٛہہ تہِ کٲم کران، یہِ واز پٔرۍتن، نٮ۪ماز، روزٕ، زکوٰۃ، حج، دُنیا کٔرۍتن، أمِس چھُ پروردگار أہنٛدٮ۪ن بدعمٲلین ہٕنٛز تشہیٖر کران یِمن دُنیا لُکن منٛز۔ یہِ چھُ پانے بدنام گژھان، تِکیازِ أمِس چھُنہٕ آسان کانٛہہ خلوٗص، أمِس چھُ آسان أنٛدرۍ کِنۍ دِلس منٛز بٔرِتھ ریا، اور یہِ چھُ آسان ریاہن ژوپمُت، چھُ آسان أمۍ ختم کوٚرمُت۔ اور دوٚیِم فرمووُکھ، یُس ہسا ریاکٲری خٲطرے بنہِ، اکھ گوٚو تشہیٖر، دوٚیِم گوٚو یُس ریاکٲری خٲطرٕ پرِ واز یا ریاکٲری خٲطرٕ کانٛہہ تہِ عمل کرِ۔ فرمووُکھ، أمِس کیٛاہ چھُ؟ پروردگار ہسا چھُ أمِس نِش بری، تٔمِس چھَنہٕ أمۍ سٕنٛز عملٕچ ضروٗرت، بلکہِ کیٛاہ؟ پروردگار ہسا چھُ أمِس بدنام کران، أمِس چھُ ذلیل کران پروردگار۔ اور اَسہِ گژھِ یہِ کردار آسُن، أسۍ ٲسۍ فتنس متعلق کتھ کران۔ آز چھُ دُنیاہس منٛز ہر لحاظ فتنہٕ۔ اور اکھ گوٚو عام، باغس منٛز آسہِ فتنہٕ، گرس منٛز آسہِ فتنہٕ۔ وٕنکٮ۪ن چھُ یِمن ممبرن پٮ۪ٹھ تہِ ساروی کھۄتہٕ بوٚڑ فتنہٕ وۄتھان۔ بٔڑۍ گۄناہ چھِ بٔڑۍ مولوی پھٔہلاوان۔ کانٛہہ پرابلم چھِ مےٚ گژھان وننس منٛز۔ ییٚتہِ چھِ مشتاق صٲب ییٚتہِ تھَس، نہ چھِ مےٚ پارٹی، نہ چھِ مےٚ پونٛسَن ہٕنٛز ضروٗرت، نہ چھِ مےٚ بَتٕچ ضروٗرت۔ بہٕ دِمو گَرِ پونٛسہٕ، بَتہٕ تہِ سورُے کینٛہہ۔ اور بٔڑۍ فتنہٕ چھِ پھٔہلاوان کٕم؟ بٔڑۍ مولوی۔ یا مولوی ؤنۍتو تُہۍ اسلام کِس ناوَس پٮ۪ٹھ، قرآن حدیث کِس ناوَس پٮ۪ٹھ۔ ییٚلہِ ییٚتے پٮ۪ٹھ ممبرِ رسول پٮ۪ٹھ فتنہٕ آسہِ اور تِمن لُکن منٛز آسہِ، یِمن پٮ۪ٹھ اَسہِ نظر آسہِ، باقٕے عوامُک حال کیٛاہ آسہِ؟ یہِ چھُ فتنُک انتہا۔ تِکیٛازِ محمد رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚلہِ تۄہہِ منٛز رُبیضہ گژھِ، یہِ ما آسہِ پوٚرمُت، علماء کرام چھِ تَتھ، ییٚلہِ تۄہہِ منٛز یہِ ظٲہِر گژھِ، پتہٕ چھُنہٕ کانٛہہ فٲیدَے۔ فرمووُکھ ٹاٹھہِ رسول صلی اللہ علیہ وسلم، اَسہِ توٚر یہِ فِکرِ، یہِ کیٛاہ گوٚو؟ فرمووُکھ خاندٲنی احمق، لفظ چھِ یِمے استعمال کٔرِتھ۔ فرمووُکھ ییٚلہِ خاندٲنی کمیٖن تہٕ بیٚیہِ کیٛاہ؟ بد نسل، یا ییٚمِس آسان نسلٕے آسہِ بد، ییٚلہِ یِمن لُکن ہُنٛد، ییٚلہِ أمِس آسن لُکن ہٕنٛدۍ معاملات حوالہٕ اور یہِ آسہِ لُکن کیٛاہ حکوٗمت کران اور أمۍ آسہِ لُکن لوگمُت زیُٹھ۔ ییٚتہِ وۄنۍ یُتھ نفر آسہِ زیُٹھ، ییٚتہِ وۄنۍ یِتھی نفر آسن، اللہ تعالیٰ کرِ رحم۔ اور اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، اور یِمو فتنو نِش بچِو، یا عباد اللہ فاثبتوا، اے رۄبہٕ سٕنٛدیو بندو، تُہۍ روٗزِو فتنہٕ کِس دورس منٛز روٗزِو ثٲبت قدم۔ تۄہہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ روزُن، کُنہِ پارٹی خٲطرٕ، کٲنٛسہِ شخصیت سٕنٛدِ خٲطرٕ، تۄہہِ چھُ روزُن صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، لوجہ اللہ، صرف رۄبہٕ سٕنٛدِ رضا خٲطرٕ، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مقدس خٲطرٕ۔ اور یِمن فتنن منٛز ییٚمہِ ساتہٕ تُہۍ گٔژھِو، اَتہِ نیرنٕچ چھِ کوٗشِش کرٕنۍ، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فی ؤریَس پٮ۪ٹھ، ییٚلہِ أسۍ وَنان چھِ، ییٚلہِ ؤری چھُ یِوان یا رٮ۪تھ چھُ بدلان، فی ؤری ٲسۍ، فی رٮ۪تَس پٮ۪ٹھ ٲسۍ، ییٚلہِ گۄڈٕنیُک دۄہ اوس رٮ۪تُک یِوان، محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یہِ دعا کران، اللہم اہلہ بالامن والایمان والسلامۃ والاسلام ربی و ربی اللہ۔ اے پروردگارا، یُس اَسہِ پٮ۪ٹھ یہِ نوٚو رٮ۪تھ اَنِن، اَتھ منٛز کَرِ اَسہِ اَمُن تہٕ ایٖمان عطا۔ أسۍ ژھانٛڈان اَمُن تہٕ ایٖمان پَتہٕ، اَدٕ سُہ کَتہِ یِیہِ اَسہِ نَے موٚنٛگُے؟ ییٚتہِ محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ زارٕ قطار زارٕ پار کران پروردگار رحمانس، تَتہِ کیٛاہ چھُ اَسہِ یہِ ناچیٖز بنٛدن، کیٛاہ چھُ تَتہِ حیثیت؟ اور گۄڈٕ ٲسۍ اَمُن تہٕ ایٖمان منٛگان پروردگارس، والسلامۃ والاسلام، پروردگارا، یُس اَسہِ نوٚو رٮ۪تھ اَنٮ۪کھ، اَتھ منٛز کٔرۍ زِ اَسہِ سلامتی اسلام عطا، پنٕنۍ رضامندی تہٕ خۄشنوٗدی کٔرۍ زِ عطا، شیطان سٕنٛدِ دخل اندٲزی نِش دیٖزِ نجات۔ گوٚو یہِ اَمُن، یہِ کوتاہ رُت چیٖز چھُ، اور یہِ فتنہٕ، ییٚمہِ سۭتۍ اِنسان پریشان چھُ گژھان، اور ییٚمہِ سۭتۍ، تِکیٛازِ سیقولس منٛز چھِ سارنٕے پَیی، سورہ بقرہس منٛز، الفتنۃ اکبر من القتل، فتنہٕ چھُ قتلہٕ کھۄتہٕ بوٚڑ، کیٛازِ فتنہٕ سۭتی چھِ گژھان بٔڑۍ بارٕ قتل، یُس أسۍ وٕنکیٚن دُنیاہَس منٛز چھِ وٕچھان۔ اور اَمہِ فتنٕکۍ چھِ زٕ وجہ بٔڑۍ۔ اَکھ گٔے عصبیت، یَتھ أسۍ بِگوٹری یا انچیسٹی چھِ وَنان اِنٛگلِشَس منٛز۔ اَکھ گٔے عصبیت۔ عصبیت گٔے کٲنٛسہِ شخصَس ناجٲیز طرفدٲری یا حمایت کرٕنۍ۔ اور دوٚیِم آو وَننہٕ، عصبیتُک معنی ہسا گوٚو ناجٲیز طرفدٲری، ہنٛگہٕ تہٕ منٛگَے کٲنٛسہِ ہُنٛد طرفہ کرُن، أمِس سادُن اور ناحق أمِس ظُلمَس سپورٹ۔ ییٚتہِ وٕنۍ بہٕ چھُس دَپان وٕنکیٚن یَتھ سٹیجَس پٮ۪ٹھ، ییٚمہِ سٹیج پٮ۪ٹھ چھُس بہٕ یہِ سٲرسٕے وَنان۔ یِم تہِ اَسہِ مولوی صٲب چھِ، علماء کرام چھِ یا کیٛاہ وَنن پنٛنِس پانَس، کانٛہہ پریشٲنی چھَنہٕ مےٚ۔ مگر ییٚمہِ ساتہٕ ییٚتھَس یہِ گژھِ عصبیت خٲطرٕ استعمال، سون حال کیٛاہ آسہِ؟ ییٚلہِ بہٕ آوُس نوشہر پٮ۪ٹھ وٕنکیٚن، بہٕ کرن یہِ عصبیت خٲطرٕ استعمال، اَتھ کُس فٲیدٕ؟ کُس فٲیدٕ چھُس؟ اور اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، لیس منا، سُہ چھُیی نہٕ مےٚ منٛز۔ علماء اگر اَتھ کرو تشریح، اَتھ چھِ دۄیہِ طریٖقہٕ ہٮ۪کو أسۍ سمجھٲیِتھ۔ ییٚلہِ فرمایہِ رسول اللہ صلی اللہ علیہ وسلم، لیس منا، سُہ نسا چھُیی مےٚ منٛز، اَکھ گوٚو ڈایریکٹ ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی تٔمِس چھُ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ دوٚیِم وَنو أسۍ، تٔمِس چھُنہٕ قرآنَس سۭتۍ تہِ، اللہ تعالیٰ ہَس سۭتۍ تہِ کٕہٕنۍ واسطہٕ۔ اور ژوٗرِم آو وَننہٕ، اَصلَس منٛز یُس علماء کرامو چھُ لیوٚکھمُت، أمِس چھُنہٕ مُسلمانَن سۭتۍ کانٛہہ واسطَے۔ ییٚمِس فرمایہِ رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ بدعملی پٮ۪ٹھ فرمایہِ، "لیس منا"، یہِ چھُیی نہٕ مےٚ منٛز۔ أمِس چھُ مُسلمانَس سۭتۍ کانٛہہ تعلقٕے؟ کُس چھُیی نہٕ اَسہِ منٛز؟ فرمووُکھ، "من دعا العصبۃ"، یُس عصبیتس سادِ، یُس عصبیتٕکۍ نعرٕ آسہِ دِوان، عصبیتس آسہِ سادان، عصبیتٕکۍ نعرٕ آسہِ دِوان۔ عصبیت ووٚن مےٚ گۄڈٕنیتھٕے، ناجٲیز کٲنٛسہِ طرفدٲری ہنٛگہٕ تہٕ منٛگَے کرٕنۍ۔ دوٚیِم فرمووُکھ، "وقاتل العصبۃ"، یُس لڑان آسہِ عصبیت کِس جھنڈس تل، "ومات العصبۃ"، اور بیٚیہِ یُس مرِ عصبیتس پٮ۪ٹھ، یُس مرِ۔ اور یُس مرِ عصبیتس پٮ۪ٹھ، اور اَسہِ آو وننہٕ کہِ یُس ہسا لڑِ تہِ، مدد تہِ کرِ، اور یہِ گوٚو اکھ عصبیتُک اکھ، ییٚمہِ ساتہٕ یہِ عصبیت گژھِ، فتنہٕ چھُ وۄتھان۔ اور أسۍ چھِ وٕچھان مسجد پاکن منٛز چھُ وٕنکیٚن یہِ گژھان، لُکھ چھِ پریشان گژھان۔ اور دوٚیِم فرمووُکھ چُغلۍ۔ چُغلۍ چھِ أسۍ وَنان سنیک، یا ؤنۍ تو بیک بایٹِنگ۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمو، "لا يدخل الجنة نمام یا قتات"۔ چُغل خور گژھِ نہٕ جنتس۔ چُغل خور کُس گوٚو؟ یُس ہسا فتنہٕ آسہِ لُکن تُلان پٔتۍ کِنۍ۔ تُہۍ ؤنِو مےٚ، ییٚمہِ ساتہٕ کانٛہہ مولوی صٲب کھسہِ سٹیجس، یہِ آسہِ فتنٕچ کتھ ژھٕنان کٔرِتھ، اور ییٚمِس کیٛاہ وَنو وۄنۍ؟ اَمہِ سۭتۍ گژھِ ہدایت کِنہٕ اَمہِ سۭتۍ پھٔہلہِ بدامنی، فتنہٕ پھٔہلہِ، فساد پھٔہلہِ؟ قرآن یُس پرنایہِ سُہ پرنایہِ، ییٚمِس اللہ تعالیٰ دی توفیق سُہ پرنایہِ۔ اَتھ منٛز کیٛاہ عصبیت؟ اَتھ منٛز کیٛاہ چُغل خوری؟ اَتھ منٛز کیٛاہ نیاے؟ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ تٔمِس مولوی صٲبَس ٹوکان، یہِ ہا یہِ سُہ کٲنٛسہِ تہِ کواہ تہِ آسہِ۔ کیٛازِ؟ شیخ ابن باز رحمۃ اللہ علیہ، ییٚمۍ سُنٛد ژھیوٚٹ علماء کرام چھِ کھٮ۪وان، اہل حدیثو کھیوٚو نہٕ وٕنہِ کینٛہہ، ییٚلہِ یِم کھٮ۪ن تیٚلہِ گوٚو یِم، تیٚلہِ گٔے، یا اگر حنفی کھٮ۪ن۔ یِہنٛدِس ژھیٚٹِس پٮ۪ٹھ سٲری چھِ پلان۔ شیخ ابن باز رحمۃ اللہ علیہ، یِمے فرمان، یُس تۄہہِ مُسلمان زٲنۍ ہُن، یُس تُہۍ دَپان ٲسِو یہِ چھُ مُسلمان، أمِس پٔتۍ کِنۍ چھِ نٮ۪ماز تہِ جٲیِز۔ اور ییٚلہِ أسۍ وٕچھان چھِ ییٚتہِ تھَس وٕنکٮ۪ن پننہِ بستی منٛز یا أنٛدۍ پٔکۍ، أسۍ چھا یِمن مُسلمان نظرِ وٕچھان کِنہٕ کٲفِر نظرِ؟ یا تہِ چھُ اَسہِ سیوٚدُے سیوٚد کُفرُک فتوا دیُن، یِمن سۭتۍ چھُ ولا برُک یہِ حظ یہِ ہُہ کرٕنۍ، سیوٚد دیوار کھڑا، ٹیٖن دیُن، اور یِم گٔے الگ، یِم باقٕے گٔے الگ۔ ییٚمِس وۄنۍ چھُ دعوا دیٖنُک ٹھیکہٕ در چھُنہٕ کانٛہہ، بہٕ چھُس نہٕ دیٖنُک ٹھیکہٕ در کینٛہہ، بہٕ وَنہٕ یی۔ بہٕ تہِ چھُس پننہِ آیہِ پکان اتھ منٛز، کیازِ مےٚ ؤنۍ تۄہہِ گۄڈٕنیتھٕے آیت، "والذین جاہدوا فینا لنہدینہم سبلنا"۔ اللہ تعالیٰ فرماوان، یُس سانہِ وتہِ منٛز جدوجہد کرِ، تٔمِس چھِ أسۍ پنٕنۍ وتھ ہاوان ضروٗر۔ تٔمِس دِمو نہٕ أسۍ ضایہِ تہٕ ہایہِ گژھنہٕ۔ یُس سانہِ وتہِ منٛز پکہِ، "والذین جاہدوا"، ییٚمۍ جہاد کوٚر، ییٚمۍ کانٛہہ تہِ کوٗشِش کٔر، سٹرگل کٔر، عقیٖدس منٛز، عبادتس منٛز، معاشرتس منٛز، سیاستس منٛز، معاملاتن منٛز، قیادتس منٛز، سیادتس منٛز، یتھ منٛز کٔرٕن، "والذین جاہدوا فینا لنہدینہم سبلنا"، اللہ تعالیٰ فرمان، تٔمِس چھُ ضروٗری وتھ ہاوُن۔ ہاونٕے یوت چھِس نہٕ کینٛہہ، پنٕنۍ تایید تہٕ نصرت چھِس کران ضروٗر۔ اور وٕنکٮ۪ن مۄکلیو وۄنۍ ٹایمٕے۔ بس اکھ مثال دِمہٕ بہٕ، سلمان فارسی رضی اللہ تعالیٰ عنہ سٕنٛز۔ ییٚمۍ سلمان رضی اللہ تعالیٰ عنہ، یہِ اوس مجوٗس اوس یہِ، أمِس ٲسۍ جاگیٖردار، تُہۍ مٲنۍتو اڈانی، انیل امبانی، ییٖتۍ ٲسۍ أمِس مٔہنی گرِ۔ یہِ اوس ایران کِس شہر اصفہانس منٛز روزان۔ ییٚلہِ یہِ درٛاو رۄبہٕ سٕنٛز وَتھ ژھانٛڈنہِ، ییٖژاہ جاگیٖر ٲسٕس، یہِ اوس تَمہِ دۄہ کرور پتی تہٕ ارب پتی۔ یَتھ پٮ۪ٹھ کُن وٕچھِتھ أسۍ آز کران چھِ خۄدایا۔ أمِس ٲسۍ تَمہِ دۄہ اللہ تعالیٰ ہن ہٲوٕس وَتھ۔ اور اَمہِ پَتہٕ کیٛاہ گوٚو أمِس؟ أمِس پیوٚو پَنُن شہر ترٛاوُن، یہِ ووت شام۔ شامَس منٛز سَمکھے أمِس مولوِیَن ہٕنٛز جماعت حظ، زٕ ژور پیٚیہِ أمِس ٹھگٕے۔ ژورَن تام چھِ أمِس ٹھگٕے پٮ۪وان، یِمو منٛز چھُ اَکھ پٮ۪وان تھوڑا اَصٕل۔ ییٚلہِ أمِس لاسٹ پیوٚو اَصٕل، أمۍ دوٚپ أمِس، دوٚپنَس، ہے، مےٚ چھُ گَرٕ تہِ ژھُنمُت ترٛٲیِتھ، بہٕ درٛایوس رۄبہٕ سٕنٛز وَتھ ژھانٛڈنہِ، یَتھ چھُنہٕ سیٚزرا، چھَنہٕ سہلٕے پانَے یی وَتھ اَتھِ۔ وۄنۍ وَن ژٕ مےٚ، بہٕ کیٛاہ کَرٕ؟ فرمونَس، وۄنۍ چھے اَکٕے وَتھ بَچنٕچ۔ اَکھ نبی چھُ یِنہٕ وول مَکَس منٛز، گژھِ مبعوث، تٔمۍ سٕنٛز وَنَے کینٛہہ بہٕ نِشٲنی۔ سُے یوت چھُے حقَس پٮ۪ٹھ، اگر ژٕ توت ہیٚکَکھ وٲتِتھ، ژےٚ میلی اہدنا الصراط المستقیم۔ فرماوان، اَمہِ پَتہٕ ییٚلہِ بہٕ درٛاوُس، مےٚ ٲسۍ کینٛہہ ژھاوٕلۍ اَتہِ شامَس منٛز ہیٚتمٕتۍ، بہٕ درٛایَس یہوٗدٮ۪ن سۭتۍ، مےٚ دوٚپُکھ، تہٕ مےٚ ہٲیتو وَتھ۔ یِم چھِ تاوَن زَد یِم یہوٗدۍ، یِم چھِ وٕنکٮ۪ن تہِ تِتھی، یِمو چھِ أسۍ سٲری کٕنمٕتۍ تہِ تہٕ ہیٚتمٕتۍ تہِ، یِم چھِ اَسہِ سودا کَران زِندَنٕے مالہٕ جایداد ہٮ۪تھ۔ اور اَمہِ پَتہٕ کیٛاہ فرموہَس؟ یِمو ژھُن یہِ وَتے کٕنِتھ۔ یِتھ کٔنۍ بَنیو سلمان فارسی رضی اللہ تعالیٰ عنہ غلام۔ مےٚ چھُ ووٚنمُت، "والذین جاہدوا فینا لنہدینہم سبلنا"۔ یُس کانٛہہ وَتھ ژھانٛڈنہِ چھُ نیران، تٔمِس چھُ رۄب سۄ وَتھ ضروٗر ہاوان۔ سختی ہیٚکٮ۪س یِتھ، مگر پننِس منزلس واتہِ سُہ۔ البتہ مقدر یِیَس غٲلب۔ اور اَمہِ پتہٕ کیٛاہ؟ اَمہِ پتہٕ فرمان، ییٚلہِ بہٕ أمِس یہوٗدِس اوسُس وَنان، ییٚلہِ بہٕ کٕنِتھ ژھُنیس، بہٕ اوسُس کُلِس پٮ۪ٹھ کھٔزٕر والان۔ أکۍ شخصن دِژ بۄنہٕ کنہِ خبر محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ دپان، بہٕ ووٚتھُس کُلہِ پٮ۪ٹھ، بہٕ ووٚن، مےٚ دوٚپُس، مےٚ وَن تہٕ یہِ شیٚچھ۔ دپان، مےٚ تُل مٲلکن، ترٛوو ٹاٹھ تہٕ ترٛوو مےٚ یپٲرۍ، دوٚپُن، ژےٚ کیٛاہ اَتھ سۭتۍ؟ اگر اَسہِ تہِ پیٚیہِ نا کلمس پٮ۪ٹھ اکھ مٲلِش تِژھٕے یِژھ ابو ذر رضی اللہ تعالیٰ عنہس پیٚیہِ۔ اگر اَسہِ تہِ پیٚیو یُتھُے کلمہٕ پرُن، یُتھ پیٚیو کٔمِس؟ سلمان فارسی رضی اللہ تعالیٰ عنہس، سٲنۍ حالت آسہِ نہٕ یِژھ۔ اور أسۍ چھِ بناوان مسجد پٮ۪ٹھ مسجد، باقٕے چیٖز چھِ أسۍ بناوان، مگر أسۍ چھِ وٕچھان ہدایت چھُنہٕ کٲنٛسے میلان، لُکھ چھِ گژھان دۄہ کھۄتہٕ دۄہ گُمراہ۔ وجہ چھُ، اگرے أسۍ وَنو ییٚتھس قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ گوٚو یُتُے یوت پکناوُن۔ مہ کٔرِو أکِس، تیٚلہِ چھَنہٕ أکِس اکھ سۭتۍ ضد کَرٕنۍ کینٛہہ، اکھ بیٛاکھ بدنام کرُن۔ اَتھ بِہتَس پٮ۪ٹھ کیٛازِ آسو أسۍ اَکہِ اَندٕ آسو واز پران اور گامہٕ پتہٕ گام أکِس بیٚیہِ سُنٛد عزت اُچھالُن؟ یہِ چھُنہٕ شایان نِشان، نہ چھُس بہٕ اَتھ سۭتۍ۔ البتہ قرآن پرنُک حق چھُ کٲنٛسہِ تہِ، کانٛہہ تہِ چھُ پرناوان، کیٛازِ دعوت چھِ اَمے خٲطرٕ، یہِ گژھِ رحمتُک پیغام پرٛٮ۪تھ کٲنٛسہِ شخصس نِش واتُن۔ ییٚلہِ اَتھ رحمت کِس پیغامس کانٛہہ پیروی چھُ کران، شرارت کیٛازِ کھسہِ؟ مُشکِل کیٛازِ گژھِ؟ مےٚ کھٮ۪ن ظٲہرا مولوی پوسٹ۔ گۄڈٕ چھُس بہٕ دپان، مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے، ییٚتہِ کیٛازِ چھُنہٕ سٲنِس وازس، کیٛازِ چھُنہٕ اثر؟ اتھ چھُ وجہ، ییٚلہِ مولوی آسہِ والُن، یہِ والہون نہٕ أسۍ سیوٚد، یہِ والہون أسۍ یا عصبیت کِس بُنیادس پٮ۪ٹھ، یا والہون فتنہٕ کِس تہٕ ذٲتیات کِس بُنیادس پٮ۪ٹھ۔ مثلاً، بہٕ چھُس وٕچھان اوور آل چھُس بہٕ وَنان، ییٚتہِ پٮ۪ٹھ مےٚ ہیٚرِ پتہ تیوٗتاہ خاص کینٛہہ، یہِ أسۍ وٕچھان چھِ۔ تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اکھ زمانہٕ واتہِ، تُہۍ پٔرۍزیو ابن ماجہ کتاب الفتن پٔرۍتو یا بخاری کتاب الفتن پٔرۍتو، دۄیو منٛز یۄس تۄہہِ، یا محمد اقبال کتاب کیلانیَن پٔرۍتو تُہۍ علامات قیامت، یۄس تۄہہِ دۄیو منٛز خۄش گژھِ سۄ پٔرِو۔ دۄنوٕنی منٛز چھُ۔ فرمووُکھ، اکھ زمانہٕ واتہِ، اکھ زمانہٕ ہسا واتہِ، لُکھ بناین نہٕ امام کٲنٛسہِ شخصس، نہ تہنٛدِس قرآن پرنہٕ کِس بُنیادس پٮ۪ٹھ، نہ تہنٛدِس سمجھدٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ، نہ بناینس دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ تیٚلہِ کتھ پٮ۪ٹھ؟ فرمووُکھ، سُہ ہسا آسہِ قرآن گٮ۪وان گٮ۪وان پران، گٮ۪ونہٕ کِس لہجس منٛز آسہِ پران، اتھ بُنیادس پٮ۪ٹھ مزٕ چھُ، اوہ، آواز چھس۔ تُہۍ پٔرۍزیو ابن ماجہ کتاب الفتن یا پٔرۍزیو بخاری کتاب الفتن۔ فرموو، یہِ آسہِ نہٕ سمجھدٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ یِوان بناونہٕ کِہیٖنۍ، آسہِ نہٕ یِوان بناونہٕ، یہِ آسہِ یِوان صرف أتھۍ پٮ۪ٹھ بناونہٕ، کتھ پٮ۪ٹھ؟ یہِ آسہِ قرآن گٮ۪وان گٮ۪وان پران۔ نہ آسہِ أمِس سمجھ، نہ آسہِ دانا، اور نہ آسہِ دانٲیی ہٕنٛز کتھٕ کران، نہ آسہِ أمِس علمی بصیرت۔ ییٚلہِ أسۍ چھِنہ کلکولیشن کران، بس ییٚتہِ سۭتۍ کرٕ بہٕ اختتام۔ ییٚلہِ أسۍ چھِ کران کلکولیشن، وٕنکیٚن کِس مولویَس چھِ 0.9% علم بچان لاسٹس۔ ترٛےٚ موضوع چھِ، ترٛےٚ فتنہٕ چھِ دُنیاہَس منٛز بٔڑۍ۔ اکھ گوٚو فردس تہٕ حکمرانس کِتھ کٔنۍ کرو بیلنس کھڑا، اور یہِ گوٚو اکھ مسلہٕ۔ ییٚمِس شخصس نہٕ ورلڈ پالٹکسس پٮ۪ٹھ نظر چھِ، یہِ ہیٚکہِ نہٕ انقلاب أنِتھٕے۔ آ، دیٖن ہیٚکہِ بٔنِتھ، دیٖنس پٮ۪ٹھ ہیٚکہِ محنت کٔرِتھ، انقلاب اس کے بس کی بات نہیں ہے۔ تِکیٛازِ ییٚلہِ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد انقلاب چھِ وٕچھان، سُہ اوس ہر معاملس منٛز، عقیٖدس منٛز، سیاستس منٛز، سیادتس منٛز، قیادتس منٛز، معاملاتس منٛز، معاشرتس منٛز، ہر لحاظ۔ اور أسۍ چھِ، یہِ ٲس برکتس متعلق کتھ، بہرحال اَسہِ چھُنہٕ سُہ موضوع وٕنکیٚن چھیڑنُے، مگر رسول اللہ صلی اللہ علیہ وسلم اوٚن 23 ؤرین یہِ انقلاب۔ اور اتھ انقلابس چھِ ترٛےٚ خصوٗصیت۔ اکھ لوٚگ اتھ وقت کم، 23 ؤری۔ نمبر 2 گوٚو اتھ منٛز نۄقصان کم، اتہِ موٗدۍ ٹوٹل جنگن منٛز 1069 نفر، ہورٕ یورٕ مُسلمانن تہٕ کٲفرن منٛز۔ اور ترٛیٚیِم چیٖز چھُ، اتھ منٛز ٲسۍ مُسلمانن واریاہ سازٕ سامان کم، بالکل تِم ٲسۍ اتھو سۭتۍ یوت کران۔ مگر ییٚلہِ تِمن منٛز سۄ انقلٲبی بصیرت ٲس، تِمن ٲس ورلڈ پالٹکسس پٮ۪ٹھ تہِ نظر، یہِ گوٚو اکھ۔ نمبر 2 گوٚو ورلڈ ساینس تہٕ ٹیکنالوجی۔ اگر نہٕ یہِ اَسہِ پتہ آسہِ، أسۍ چھِ تیٚلہِ جہلت پھٔہلاوان۔ ورلڈ پالٹکس پٮ۪ٹھ، ورلڈ ساینس پٮ۪ٹھ۔ اتھ منٛز چھِ أسۍ یِوان وٕنکیٚن ڈاکٹر ذاکر نایک اَتھِ۔ مولوی صٲبن گژھِ ہتکھ، یہِ شاعرن کوٚرُکھ ہُہ۔ أسۍ چھِ اوور آل وَنان بین الاقوٲمی ایشوَس پٮ۪ٹھ، بین الاقوٲمی سطحس پٮ۪ٹھ کیٛاہ چھُ سون انٹرنیشنل، یہِ حظ یہِ بین الاقوٲمی حالت کیٛاہ چھِ سٲنۍ۔ اور مےٚ ووٚن تۄہہِ فتنہٕ چھِ بٔڑۍ ترٛےٚ، یوٚتام نہٕ یِمن ترٛٮ۪ن فتنن منٛز أسۍ یورٕ گژھو چیلنج خٲطرٕ کھڑا، توٚتام دُنیاہَس منٛز یی نہٕ انقلاب۔ اکھ گوٚو، أمِس گژھِ نفرس آسٕنۍ، یہِ گژھِ ہٮ۪کُن بیلنس کھڑا کٔرِتھ فردس تہٕ حُکمرانس۔ تِکیٛازِ حُکمران چھُ دپان چھُ، ہے، اگر بہٕ نفرس ترٛاوٕ راج ڈیج، یہِ چھُ بغاوت بٲغی بنان، یہِ چھُنہٕ ماننٕے اورُک، یہِ چھُ بیٚیہِ سٕنٛدۍ رایٹس کران وایلیشن کران، بیٚیہِ سٕنٛدۍ، یہِ چھُ حقوٗق کران بیٚیہِ سٕنٛدۍ غصب۔ اور ییٚلہِ وۄنۍ وَنان چھِ فردس، ہے، سُہ چھُ دِوان وٮ۪داکھ، دَپان، ہے، زیُٹھُے چھُ کران ظُلُم، حُکمرانٕے چھُ کران ظُلُم۔ اور حُکمران چھُ اورٕ أمۍ سٕنٛز شکایت کران، یہِ نسا چھُ سیوٚد کینٛہہ، یِم چھِ أکِس اکھ دۄنوَے وٕنکیٚن، تُہۍ وٕچھِو دُنیاہَس منٛز، وٕچھِو، ہر دۄن نفرن چھُ وٕنکیٚن اختلاف۔ حکوٗمت چھُنہٕ رٲضۍ لُکن، لُکھ چھِ رٲضۍ حکوٗمتن۔ یہِ گوٚو حکوٗمتس۔ دوٚیِم نیاے چھُ، ییٚمِس خاتوٗن تہٕ مردس کِتھ کٔنۍ کرو بیلنس کھڑا۔ یِم چھِ اسلامس منٛز سٲری ایشوٗ پننہِ جایہِ، مگر أسۍ چھِنہٕ یِم ڈِفینڈ ہٮ۪کان کٔرِتھ کینٛہہ، أسۍ چھِنہٕ یہِ چیلنج ہٮ۪کان قبوٗلٕے کٔرِتھ۔ تِکیٛازِ أسۍ لٔگۍ بدل چیٖزن منٛز، یۄس مےٚ تۄہہِ گۄڈٕنیتھٕے ؤنِو، أسۍ لٔگۍ أکِس اکھ زنٛگہٕ کڑنس، أکِس اکھ سُنٛد عزت اُچھالنس۔ نتہٕ چھُ قرآنِ مجیدٕچ واضح آیت، "وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ"، پرٛٮ۪تھ کانٛہہ بنی آدم چھُ عزتہٕ وول، یہِ ٲسۍتن کٲفِر، کٲفِر ٲسۍتن۔ کٲفرس چھُے ژےٚ عزت کرُن، تیوٗت عزت پننہِ کھۄتہٕ زیادٕ۔ تٔتھۍ ونان مؤلفۃ القلوب، دِل زینُن ونان تٔتھۍ۔ اور أسۍ چھِ وٕچھان سیرت مبارکہ منٛز، یِمو کٲفرو نہٕ توٚتام ایٖمانٕے اوس اوٚنمُت، تِمن سۭتۍ کیُتھ اوس سلوٗک کران رسول اللہ۔ اور یہِ چھُ دوٚیِم اِشوٗ، أکِس زنان مٔہنِوِس کۭتیاہ کتھس کرو أسۍ بیلنس کھڑا بیٚکِس مردس؟ ہُم چھِ دپان، ہے نسا فیمنزم چھُ زیادٕ، زنان کھٔژ تالہِ، یِہُنٛدُے چھُ راج۔ ہر لحاظ زنان مٔہنِو دپان، نہ، اسے چھُ ظُلم گژھان، أسۍ کتھ لایق تھٲیِکھ، سورُے کینٛہہ تشدد چھُ اسے پٮ۪ٹھ یِوان کھڑا کرنہٕ۔ اسلامس منٛز چھےٚ بیلنس کھڑا کٔرِتھ، توازن کھڑا کٔرِتھ، مگر أسۍ چھِنہٕ ہٮ۪کان ڈِفینڈ تہٕ چیلنج کٔرِتھ، قبوٗل کٔرِتھ۔ گٔے نمبر 2۔ اور نمبر 3 گوٚو محنت تہٕ سرمایہِ، یتھ پٮ۪ٹھ ہُم دۄنوَے نژان چھِ۔ یتھ پٮ۪ٹھ نژان چھِ حکوٗمت تہِ، فرد تہِ، خاتوٗن تہِ تہٕ مرد تہِ۔ اور سُہ گوٚو محنت تہٕ سرمایس منٛز۔ موٚزوٗر چھُ دپان، ہے، یہِ چھُ مےٚ کٲم ہٮ۪وان زیادٕ، مگر اورٕ کیٛاہ چھُ دِوان؟ یہِ کیٛاہ چھُ ہاوان؟ یہِ چھُنہٕ أمِس کٲم کران سیوٚد۔ اور یُس وۄنۍ سرمایہِ دار چھُ دپان، سُہ چھُ دپان، ہے، نسا، ہے، مےٚ چھَنہٕ أمِس سۭتۍ برابردی، یہِ کۄس کٲمہ چھُ کران؟ اور یِم چھِ ترٛےٚ بٔڑۍ فتنہٕ دُنیاہَس منٛز۔ اگر یِم ترٛٮ۪نوَے چھِ اِسلامَس منٛز، چھِ یِہُنٛد حل۔ اگر وٕنہِ تہِ اَسہِ سۄ علمی بصیرت آسہِ، اگر اَسہِ واقعی اخلاص آسہِ، أسۍ ہٮ۪کو یِم چیلنج قبوٗل کٔرِتھ اور أسۍ ہٮ۪کو وٕنہِ تہِ ڈِفینڈ کٔرِتھ۔ ورلڈَس منٛز ہٮ۪کہِ سون راج وٕنہِ تہِ ہیٚکہِ چٔلِتھ، مگر یِمَن ترٛٮ۪ن موضوٗعَن چھُ سَزُن۔ یِمہٕ سٔزِو، کانٛہہ چھُ قرآن پَرناوان تہٕ أمِس سۭتۍ لَڑٲے، ییٚتہِ چھِ یِمنٕے پانہٕ ؤنۍ لَڑٲے، کانٛہہ چھُ حدیٖث پَرناوان، أمِس سۭتۍ لَڑٲے، یہِ مولوی لَڑٲے، اقتدار لَڑٲے، ممبرَس پٮ۪ٹھ وعظ پَر، وعظَس پٮ۪ٹھ کیٛاہ لَڑٲے؟ مےٚ کٔرۍتو سٔٹہٕ پوٗر میٛانہِ بدلہٕ کانٛہہ پَرنہِ، چھا کٲنٛسہِ فرصت؟ مشتاق صٲب سُنٛد یہِ، اگر کانٛہہ وَنہِ ییٚتھَس میٛانہِ بدلہٕ نیٖزٮ۪ن، سٹیجی کَروس حوالہٕ۔ یہِ کیٛاہ ضروٗری، کیٛاہ چھِ کٲنٛسہِ مِلکیت؟ اَسہِ کیٛازِ یہِ حسد بغض؟ یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز میٖراث، لۄکٹہِ کھۄتہٕ لۄکُٹ بَچہٕ ٲسۍتَن۔ أسۍ یہِ دَپان، أسۍ یہِ دَپان، أمِس قرآن حدیث گژھِ گَرٕ گَرٕ تہٕ فردَس فردَس نِش واتُن، پَتہٕ کیٛازِ یی اَسہِ وٕکِتھ؟ ٹھیکہٕ دٔری چھَنہٕ کٲنٛسہِ۔ اور یِم چھِ ترٛےٚ بٔڑۍ چیٖز، یِمنٕے اِشوَن پٮ۪ٹھ چھِ اَسہِ کٲم کَرٕنۍ۔ اور اَسہِ ووٚن یی رسول اللہ صلی اللہ علیہ وسلم سُنٛد یِہوٚے فرمان چھُ اَسہِ کہِ اَکھ زمانہٕ واتہِ، لم یبق من الدنیا، روزِ نہٕ دُنیاہَس منٛز باقٕے کٕہٕنۍ، الا بلا، اَکھ روزِ نہٕ مُصیٖبت، او فتنۃ، بیٚیہِ روزِ نہٕ فتنہٕ۔ پروردگار یِن فتنو نِش نجات، بیٚیہِ دِیِن مُصیٖبتو نِش نجات۔ پروردگار، أسۍ چھِ کمزور تہٕ نوتوان، اَسہِ کر قوت تہٕ طاقت عطا۔ أسۍ چھِ ذلیل، اَسہِ کر عزت عطا۔ أسۍ چھِ فقیٖر تہٕ نادار، اَسہِ کر رزقٕچ وُسعت عطا۔ رۄبا، أسۍ چھِ بیمار، اَسہِ کر شفایہِ کامل عطا۔ رۄبا، أسۍ چھِ حاجت مند، اَسہِ کر سٲری جٲیز حاجت روا۔ رۄبا، دُنیہکیو غٲلاتو نِش دِ نجات، وٲرِداتو نِش دِ نجات، لاعلاج بٮ۪ماریو نِش دِ نجات، یِنہٕ والیو ہمو تہٕ غمو نِش دِ نجات، یِنہٕ والیو مُصیٖبتو نِش دِ نجات، آسمٲنی بلایو نِش دِ نجات، زٔمیٖنی بلایو نِش دِ نجات۔ پروردگارا، یوٚتام دُنیاہَس منٛز تھایَکھ اَمنَس تہٕ ایٖمانَس پٮ۪ٹھ تھٲیزِ، سلامتی تہٕ اِسلامَس پٮ۪ٹھ تھٲیزِ۔ سٲنِس مٲلِس ماجہِ کر رحم کرم، سانٮ۪ن دوست تہٕ رِشتہٕ دار احبابَن یِمَن پٮ۪ٹھ کر رحم کرم، یِمَن کر پننہِ عافیتُک سایہِ، یِمَن کر پننہِ برکتُک نزوٗل، صحتَس منٛز تہٕ عمرِ منٛز پروردگارا، زیننَس تہٕ میننَس منٛز پروردگارا، یَتھ گامَس کر مالَس تہٕ زِراعتَس منٛز برکت، یِمَن کر اَمنَس تہٕ ایٖمانَس منٛز برکت، یِمَن کر علمَس تہٕ حُلمَس منٛز برکت، یِم تھاوو فتنو نِش محفوٗظ، یِمَن کر نیتُک خلوٗص عطا۔ پروردگارا، اَسہِ سارنٕے کر نیتُک خلوٗص عطا۔ ربنا تقبل منا انك انت السميع العليم۔ السلام عليكم ورحمة الله۔